فرمووُکھ، "من سب اصحابی"، ییٚمۍ میٲنِس صحابس کٲنٛسہِ بربُل ووٚن، کٲنٛسہِ تبرا کوٚر، کٲنٛسہِ لیٚکھ کٔڑ، گالی گلوچ کوٚرُن، یا احترام سان ناو ہیوٚتُن نہٕ میٲنِس صحابس، فلعنۃ اللہ علیہ، أمِس پٮ۪ٹھ ٲسِن رۄب سٕنٛز لعنت، والملائکۃ، فرشتن ہٕنٛز لعنت، والناس اجمعین، بیٚیہِ تمام لوٗکن ہٕنٛز لعنت، یِم قیامت کِس صبحس تام۔ لہذا میانیو ٹاٹھیو تہٕ میانیو عزیزو، ییٚلہِ تہِ کٲنٛسہِ صحاب سُنٛد ناو ہٮ۪مو، تیٚلہِ ہٮ۪مو احترام سان اور یِہوٚے یقیٖن تھاوو، کلہم عدول، یِم سٲری صحاب چھِ عادل، ایمان وٲلۍ۔ سمجھ چھا یِوان؟ اگر یِہنٛدِس ایمانس پٮ۪ٹھ اَسہِ شک اوس، تیٚلہِ چھِنہٕ مسلمان کِہیٖنۍ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا، حبيبنا، نبينا، مولانا محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله سبحانه وتعالى في كتابه العظيم والفرقان الحميد، أستعيذ بالله السميع العليم من الشيطان الرجيم. فإن آمنوا بمثل ما آمنتم به فقد اهتدوا، وإن تولوا فإنما هم في شقاق. وقال النبي صلى الله عليه وسلم: من سب أصحابي فعليه لعنة الله والملائكة والناس أجمعين، أو كما قال عليه الصلاة والسلام. اللهم اجعل القرآن العظيم ربيع قلوبنا. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم اكفنا بحلالك عن حرامك وأغننا بفضلك عمن سواك. اشف مرضانا ومرضى المؤمنين. اشف مرضانا ومرضى المسلمين، واغفر لموتانا وموتى المسلمين. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. ربنا لا تؤاخذنا إن نسينا أو أخطأنا. ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا. ربنا ولا تحملنا ما لا طاقة لنا به، واعف عنا واغفر لنا وارحمنا، أنت مولانا فانصرنا على القوم الكافرين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ربنا تقبل منا إنك أنت السميع العليم. آمين ثم آمين يا رب العالمين. تیرے علم و محبت کی نہیں ہے انتہا کوئی، تیرے علم و محبت کی نہیں ہے انتہا کوئی، نہیں ہے تجھ سے بڑھ کر ساز و فطرت میں نوا کوئی، نہیں ہے تجھ سے بڑھ کر ساز و فطرت میں نوا کوئی۔ سبق پھر پڑھ صداقت کا، عدالت کا، شجاعت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ اما بعد، حمد و ثنا، تعریف و تمجید و تمہید، تسبیحات، تہلیلات، بزرگی، برتری، تھزر بجر اللہ تعالیٰ سٕنٛدِ خٲطرٕ، یتھ سٕنٛدِس دستِ قۄدرتس اندر ییٚمہِ کائناتُک نظام مضمر چھُ۔ بیٚیہِ سُنٛد درود و سلام بے شمار تہٕ لا تعداد بالعموم امت مسلمہ اور بالخصوص ییٚمہِ جماعت کہِ طرفہٕ ٲسِن آخری نبی، آخری رہبر، آخری لیڈر سید المرسلین محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ اور بدست دعا چھِ زِ اللہ تعالیٰ کٔرِن سون یہِ درود و سلام پرُن قبول اور یہِ پرُن بنٲوِن سانہِ خٲطرٕ رب العالمین دنیا تہٕ آخرت خٲطرٕ نجاتُک ذریعہ تہٕ نجاتُک سامان۔ آمین ثم آمین یا رب العالمین۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، قرآن مجید چہِ مقدس کتاب، یۄس آخری کتاب آیہِ مقرر کرنہٕ، یتھ آخری امتس کُن، اور یہِ کتاب آیہِ بناونہٕ سانہِ رہبری تہٕ رہنمائی خٲطرٕ۔ اور اتھ کتابہِ متعلق گژھِ نہٕ بنی نوع انسانس کانٛہہ تہِ شکوک و شبہات ذہنس اندر آسُن۔ أمۍ سُنٛد ایمان گژھِ آسُن یی زِ یہِ کتاب چھےٚ منزل من اللہ، کہِ یہِ چھِ آمٕژ نازل کرنہٕ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ اور یہِ کتاب چھِ پانے پانس متعلق بیان کران۔ سورہ بقرہ کِس گۄڈنِکِس آیات مبارکس اندر یہِ ؤنِتھ، الف لام میم، ذالک الکتاب لا ریب فیہ ہدی للمتقین۔ یہِ کتاب چھِ پانے پانس متعلق بیان کران زِ یہِ چھِ سۄ کتاب، لا ریب فیہ، یتھ کتابہِ اندر چھُنہٕ ذرہ برابر تہِ، شبنم قطرس برابر تہِ شک کرنٕچ گنجٲیش کینٛہہ۔ لہذا سون ایمان تہِ چھُ یی، یقین تہِ چھُ یی زِ یہِ کتاب چھِ صداقتس پٮ۪ٹھ مبنی۔ اور توپتہٕ چھِ أسۍ وٕچھان، أسۍ چھِ وٕچھان عظمت وٲلۍ پیغمبر صلی اللہ علیہ وسلمو کوٚر بیان، ان اللہ یرفع بہذا الکتاب اقواما ویضع بہ آخرین۔ تِمو کوٚر بیان پننہِ حیٲتی اندرٕے، فرمووُکھ، یہِ چھِ سۄ کتاب، اتھ کتابہِ کُن اشارٕ کٔرِتھ، یرفع بہذا الکتاب اقواما، ییٚمہِ کتابہِ کوٚر قومن عروج عطا، یعنی ییٚمۍ قومن یہِ کتاب اپنٲو، عملہِ اندر أنِن، اتھ قومس کوٚر رب العالمینن اکھ عروج، اکھ مقام، اکھ عطا۔ اور ویضع بہ آخرین، ییٚمہِ کتاب پس پُشت ترٲو، یہِ قوم کوٚر رب العالمینن ذلیل و خوار، بے عزت۔ امی کوٚر علماء کرامو بیان، محدثین کرامو بیان زِ امہِ اندر چھُ مراد، اگر انفرادی طور تہِ کانٛہہ شخص یہِ کتاب اپناوِ، أمۍ سُنٛد رتبہٕ، أمۍ سُنٛد رتبہٕ، أمۍ سُنٛد مقام، یہِ کرِ واریاہ بلند حضرت رب العالمین۔ اور ییٚمۍ یہِ کتاب ترٲو انفرادی سطحس پٮ۪ٹھ، أمِس کرِ رب العالمین قدمس قدمس پٮ۪ٹھ ذلیل و خوار۔ اور توپتہٕ چھِ أسۍ تاریخ وٕچھان، پران تہِ، بوزان تہِ۔ قرون اولیٰس اندر تِم شخصیات یِم روزان آسہٕ، یِمن متعلق اللہ تعالیٰ ہن بیان کوٚر، والسابقون الاولون من المہاجرین والانصار الذين اتبعوهم بإحسان رضي الله عنهم ورضوا عنه۔ یِمو ایمان اننس اندر سبقت کٔر، پتہٕ سُہ مہاجرو اندر چھا یا انصارو اندر چھا؟ اور یا تمہِ پتہٕ یِم لوٗکھ یِنہٕ وٲلۍ چھِ، یِم آیہِ، اگر یِم تٔتھۍ نقش و قدمس پٮ۪ٹھ پٔکۍ، یِمو کٔر تِمنٕے سابقون الاولون، تِمن شخصیاتن ہٕنٛز پیروی، تِمنٕے ہٕنٛز اقتدا کٔرٕکھ۔ اللہ تعالیٰ کران بیان، رضی اللہ عنہم ورضوا عنہ، بہٕ گوس تِمن رٲضۍ اور تِم تہِ گٔے مےٚ رٲضۍ، یا رسول اللہ۔ اور تو پتہٕ مےٚ ووٚن نا واریاہ لٹہِ، واللہ، پٔرِو، پرُن یژھِن رب العالمین یہِ قرآن مجید۔ ییٚمہِ ساتہٕ یہِ قرآن مجید چھِنہ پران، پتہٕ چھِ اتھ پٮ۪ٹھ أسۍ غور و خوض کران، واللہ، یہِ چھِ نٔوی نٔوی چیٖز ہاوان اورٕ۔ یہِ گژھِ یقیٖن آسُن۔ أسۍ چھِ وٕچھان سابقون الاولون، یِمو سبقت کٔر ایٖمانس اندر، مہاجر تہِ تہٕ انصار۔ یِمو اندر چھُ اکھ شخص، اکھ صحابی رسول صلی اللہ علیہ وسلم، ییٚمۍ قرآن مجید زیادٕ پہم اپنو، ییٚمِس ایٖمانٕچ دعوت دِنہٕ آیہِ، یُتھُے أمۍ سٕنٛدیو گوشو بوٗز، توقف کوٚر نہٕ أمۍ کینٛہہ، یکدم اوٚنُن ایٖمان۔ اگرچہ تاریخ چھےٚ گواہ، اگرچہ تاریخ چھےٚ، یِمن صاحبن برونٛٹھ کنہِ ایٖمانٕچ دعوت دِنہٕ آیہِ، تِمو کوٚر ہنا توقف، تِمو کوٚر ہنا غور و خوض اتھ دعوتس پٮ۪ٹھ، اتھ کلمس پٮ۪ٹھ۔ بعض ٲسۍ تِم تہِ کینٛہہ شخصیات یِمو عظمت وٲلِس پیغمبرس ووٚن، أسۍ حض کرو مشورٕ، أسۍ کرو غور و خوض تُہنٛدِس یتھ دعوتس پٮ۪ٹھ۔ مگر سوائے اکھ شخص، تاریخ چھےٚ گواہ، ییٚمِس ایٖمانٕچ دعوت دِنہٕ آیہِ، أمۍ کوٚر نہٕ توقف کینٛہہ۔ یہِ پیور نہٕ امہِ پتہٕ کینٛہہ، أمۍ کوٚر نہٕ انتظار کینٛہہ۔ أمۍ سٕنٛدِ دہانہٕ درٛایہِ نہٕ الفاظٕے کہِ بہٕ حض کرٕ مشورٕ۔ أمِس آیہِ دعوت دِنہٕ عظمت وٲلِس پیغمبر سٕنٛدِ طرفہٕ، أمۍ اوٚن ایٖمان۔ اور یہِ شخصیت کُس چھُ؟ یہِ چھُ ابو بکر صدیق رضی اللہ تعالیٰ۔ أي الناس خير بعد النبي؟ حضرت امام بخاری رحمہ اللہ کران، فرماوان صحابہ کبارن ییٚمہِ ساتہٕ پرٛژھنہٕ اوس یِوان، أي الناس خير بعد النبي؟ اسہِ ؤنِو عظمت وٲلِس پیغمبرس پتہٕ، عظمت وٲلِس پیغمبر سٕنٛدِ ذاتِ مقدس پتہٕ کس سٕنٛز ذات ٲس مقدس تہٕ افضل؟ تِم ٲسۍ اورٕ جواب دِوان، ابو بکر صدیق رضی اللہ تعالیٰ۔ تِم ٲسۍ جواب دِوان، سۄ چھِ اکٕے ذات، حضرت ابو بکر صدیق رضی اللہ تعالیٰ۔ مےٚ ووٚن تۄہہِ گُزشتہ جمعہس اندر تہِ، اگر صدیق اکبر سٕنٛدِس شخصیاتس پٮ۪ٹھ کتھ کرو، تِہنٛدِس افضلیتس پٮ۪ٹھ کتھ کرو، تیٚلہِ سورُے وقت چھُنہ، یہِ چھُ واریاہ کم۔ ؤری واد لگن، مگر افضلیت گژھِ نہٕ، تتھ سۭتۍ گژھِ نہٕ، تتھ عنوانس سۭتۍ انصاف۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، ییٚمہِ ساتہٕ وفاتُک وقت چھُ واتان، یعنی قریب المرگ، امیُک وقت چھُ واتان عظمت وٲلِس پیغمبر صلی اللہ علیہ وسلم۔ زٕ دۄہ برونٛٹھ عظمت وول پیغمبر صلی اللہ علیہ وسلم، یِم چھِ نیران مسجد نبوی کُن لوٗکن نماز پرناونہٕ خٲطرٕ، کیازِ اللہ تعالیٰ سُنٛد حُکم چھُ۔ سورہ نساء پارہ نمبر 5 اندر، وَإِذَا كُنْتَ فِيهِمْ فَأَقَمْتَ لَهُمُ الصَّلَاةَ۔ یہِ کیٛاہ چھُ قرآن مجید؟ اے میانہِ عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، وَإِذَا كُنْتَ فِيهِمْ، ییٚمہِ ساتہٕ حض تُہۍ، تُہُنٛد ذاتِ مقدس یِمن اندر موجود آسہِ، فَأَقَمْتَ لَهُمُ الصَّلَاةَ، امامتُک حق چھُ تیٚلہِ تۄہہِ یا رسول اللہ۔ یِمن ٲسۍزیو نمازِ اندر امامت کران۔ فَأَقَمْتَ لَهُمُ الصَّلَاةَ۔ یہِ کوٚر اللہ تعالیٰ ہن حکم قرآن مجیدس اندر حضرت رسول اکرم۔ وَإِذَا كُنْتَ فِيهِمْ فَأَقَمْتَ لَهُمُ الصَّلَاةَ۔ ییٚمہِ ساتہٕ تُہۍ یِمن اندر تشریف فرما ٲسِو، موجود آسہِ تُہنٛز ذات مقدس، امامتُک حق چھُ تۄہی بنان یا رسول اللہ، تُہی چھِو امامت کران۔ مگر تاریخ چھِ گواہ، علیل بیمار گٔے محمد رسول اللہ۔ سٲنۍ موج حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا بیان کران، گش ٲسۍ گژھان عظمت وٲلِس پیغمبرس، تپُک اوس انتہا، تپُک اوس۔ معوذتین، سورہ فلق تہٕ ناس ٲس حضرت عائشہ صدیقہ پران، عظمت وٲلِس پیغمبرس دم کران۔ بہرحال، نماز ہُنٛد وقت ووت، نماز ہٕنٛز حق ادٲیی چھےٚ کرٕنۍ۔ حضرت عائشہ صدیقہ کران بیان، فرماوان، کینٛہہ ہیٚکہِ نہٕ مسجد نبوی تام وٲتِتھ محمد رسول۔ امہِ پتہٕ فرمووُکھ، امہِ کھۄتہٕ کیٛاہ اعزاز آسہِ؟ ییٚمِس رۄبِ کائنات بیان کران چھُ کہِ امامتُک حق چھُ تۄہہِ یا رسول اللہ۔ امامتُک حق چھُ، وَإِذَا كُنْتَ فِيهِمْ فَأَقَمْتَ لَهُمُ الصَّلَاةَ، قرآن۔ مگر یِم چھِنہٕ ہٮ۪کان وۄنۍ امامتٕکۍ فرائض انجام دِتھ۔ علیل بٮ۪مار چھُ عظمت وول پیغمبر۔ حکم کوٚرُکھ، فرمووُکھ، "مُرُوا أَبَا بَكْرٍ فَلْيُصَلِّ بِالنَّاسِ۔" حجرہ مبارکہ پٮ۪ٹھٕ ندا دِوان چھُ عظمت وول پیغمبر، "مُرُوا أَبَا بَكْرٍ فَلْيُصَلِّ بِالنَّاسِ۔" ابو بکر صدیقس دٔپِو، ژےٚ چھُے امر کران، ژےٚ چھُے حکم کران عظمت وول پیغمبر، لُکن پرناو نماز۔ سبحان اللہ۔ یُس یہِ خلیفہ چھُ نا، خلیفہ آسان، یہِ چھُ وقتُک امام آسان۔ یہِ زانون أسۍ پنُن، یِتھ کٔنۍ أسۍ امیر مقرر کران چھِ، محل پتہٕ محل، تہِ حظ، یا ڈسٹرکٹ پتہٕ ڈسٹرکٹ، یا سٹیٹ پتہٕ سٹیٹ، نہ، یہِ چھُ امیر المومنین آسان، یُس وقتُک خلیفہ، یہِ چھُ وقتُک امام آسان۔ أمۍ سٕنٛدِس حُکمس برونٛٹھ کنہِ یُس قرآنس تہٕ حدیثس مُطٲبِق آسہِ، تتھ برونٛٹھ کنہِ چھُ پٮ۪وان سر تسلیم خم کرُن۔ اگر نَے کانٛہہ انسان مسلمان کرِ، یہِ چھُ باغی یِوان تصور کرنہٕ، یہِ ہسا چھُ باغی، یُس قرآنس تہٕ حدیثس برونٛٹھ کنہِ چھُ بغاوت کران۔ فرمووُکھ، "مُرُوا أَبَا بَكْرٍ فَلْيُصَلِّ بِالنَّاسِ۔" ابو بکر صدیقس ؤنِو، عظمت وٲلِس پیغمبرس روٗز نہٕ وۄنۍ نماز پرناونس صورت، وۄنۍ چھِ گش گژھان۔ لہذا میانہِ پتہٕ اگر میانہِ جایہِ کانٛہہ کھڑا گژھِ، اگر سجہِ میانہِ پتہٕ، سُہ سجہِ صرف ابو بکر صدیق رضی اللہ عنہ۔ یعنی یہِ اوس اشارٕ اتھ اندر کہِ میانہِ انتقال پُرملال کرنہٕ پتہٕ اگر کانٛہہ خلیفہ بناوُن چھُ، سُہ کُس چھُ بناوُن؟ ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ حضرت عائشہ صدیقس پٮ۪ٹھ الزام لگاون والیو، بخاری شریف کتاب المناقب چھِ گواہ۔ حضرت عائشہ صدیقہ چھِ بیان کران، یا رسول اللہ، کٲشِر پٲٹھۍ، مےٚ نہ حظ چھُنہٕ یہِ پسند کہِ میون باب صٲب کھسہِ امامتس۔ مےٚ نہ حظ چھُنہٕ یہِ پسند میون باب صٲب کھسہِ امامتس۔ تتھ چھُ وجہ۔ وجہ چھُ یی، اذا قام مقامك لم يسمع الناس من البكاء۔ تتھ حظ چھُ وجہ یا رسول اللہ۔ ییٚمہِ ساتہٕ حظ ابو بکر صدیق تُہنٛدِس تتھ جایہِ پٮ۪ٹھ نماز پرناونہٕ خٲطرٕ کھسہِ، لم یسمع الناس من البکاء، تس تگہِ نہٕ قرآن پرُن۔ سُہ اوس بدی یا رسول اللہ، من البکاء۔ سُہ کیٛاہ؟ یعنی اکثر چھِ أسۍ وٕچھان، تاریخ چھِ گواہ، ییٚلہِ قرآن مجید پران اوس ابو بکر صدیق، یہِ اوس نہٕ پانے تران فکر۔ یہِ اوس یِمن، یہِ چھُ عربس اکھ بوٚڑ بار اکھ اعزاز۔ یِہُنٛد یۄس مادری زبان، یۄس یِمن پنٕنۍ لینگویج چھِ، یۄس یِمن پنٕنۍ زبان چھِ، اللہ تعالیٰ گوٚو یِمن پٮ۪ٹھ یوٗت مہربان، یِمن آو أتھۍ زبانہِ اندر یہِ قرآن مجید نٲزِل۔ لہذا یِہنٛدِ خٲطرٕ چھُنہٕ یہِ سمجھُن مُشکل۔ ابو بکر صدیق ییٚلہِ قرآن مجید پران اوس، تاریخ چھِ گواہ، ہیٚکہِ ٲسۍ کھسان حضرت ابو بکر صدیق۔ اَتہِ اوس کران بعض اوقات کُنہِ کُلِس کُن اشارٕ، بعض اوقات کُنہِ جانورس کُن اشارٕ، بعض اوقات کُنہِ گاسہٕ تُلِس کُن اشارٕ، دپان، افسوس، بہٕ کیٛازِ اوسُس انسان؟ بہٕ کون اوسُس جانور؟ بہٕ کون اوسُس گاسہٕ تُل؟ بہٕ کون اوسُس ییٚمہِ کُلِچ لٔنٛڈ؟ مےٚ آسہِ ہے نہٕ حساب اللہ تعالیٰ سٕنٛدِ بارگاہہِ اندر۔ یہِ اوس خوف اللہ تعالیٰ سُنٛد۔ یہِ خوف ابو بکر صدیقس پٮ۪ٹھ لاحق گژھنہٕ سۭتۍ اوس ابو بکر صدیق انتہا ودان۔ حضرت عائشہ صدیقہ چھےٚ بیان کران، بہٕ حض دِمے مشورٕ، یا رسول اللہ، فأمر عمر فليصل بالناس، امہِ خٲطرٕ چھُ بہتریٖن شخص حضرت عمر بن الخطاب، سُے پرناوِ۔ کیازِ لوٗکھ ہٮ۪کن نہٕ ودنہٕ ورٲے بوٗزِتھ کِہیٖنۍ۔ لالچ ٲس نہٕ خلافتٕچ۔ یہِ چھِ سٲنۍ موج حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا مشورٕ دِوان عظمت وٲلِس پیغمبرس۔ مگر پیغمبر اسلام چھُ فرماوان بیٚیہِ، مروا ابا بکر فلیصل بالناس۔ اکھ نہ سُہ اکھ کمہِ تام نظرِ اوس آسان وٕچھان ابو بکر صدیقس محمد رسول اللہ۔ دۄیہِ لٹہِ فرموس نا، فرموس، یا ابا بکر، انت عتیق اللہ من النار۔ دوٚپُس، اے ابو بکر صدیق، ژٕ چھُکھ سۄ شخصیت یۄس اللہ تعالیٰ ہن نارِ جہنم نِش آزاد کٔر۔ ژےٚ ہیٚکی نہٕ نار برونٛٹھ پٔکِتھ۔ بہرحال، دوٚیمہِ لٹہِ فرمووُکھ، مروا ابا بکر فلیصل بالناس۔ ابو بکر صدیقس ؤنِو لوٗکن پرناوِ۔ حضرت عائشہ صدیقہ گٔے حضرت حفصہ ہس نِش۔ حفصہ ٲس، سۄ ٲس بیٛاکھ زوجہ، ازواج مطہراتن اندر، سٲنۍ موج۔ شک ما چھُو؟ سٲنۍ موج۔ کیازِ قرآن چھُ اَسہِ وَنان، وازواجہ امہاتہم۔ عظمت وٲلِس پیغمبر سٕنٛز گھر واجہِ چھِ تُہٕنٛز ماجہِ۔ تتہِ آو زوج کینٛہہ، زوجین کینٛہہ، تتہِ آو ازواج، یعنی دۄیو کھۄتہٕ زیادٕ زنان آسہٕ حضرت رسول اکرم۔ جمعُک صیغہ۔ بہرحال، حضرت حفصہ ہس نِش گٔے، یۄس ازواج مطہراتن اندر ٲس، بیٚیہِ ٲس دۄختر حضرت عمر ابن الخطاب سٕنٛز رضی اللہ۔ فرموس، ہے، میون چھُنہٕ مانان کینٛہہ، خبر چون ما مانہِ محمد رسول اللہ۔ بہٕ نہ چھَس نہٕ یژھان ابو بکر صدیق گوٚژھ امامتس کھسُن۔ حضرت حفصہ گٔے، تٔمۍ تہِ دِژ تجویٖز، دوٚپُن، میون مشورٕ حض چھُ حضرت عمر پرناوِ نماز۔ عظمت وٲلۍ پیغمبرو فرمووُس، ان کن لانتن صواحب یوسف۔ دوٚپنس، ہے، تُہۍ چھِوا سُے کردار ادا کران، تِمنٕے زنٮ۪ن ہُنٛد کردار ادا کران، یِم زنہِ حضرت یوسف علیہ الصلوۃ والسلام سٕنٛدِس دورس اندر آسہٕ؟ یِمو زنیو یہِ سٲزش کٔر، ہے، حضرت یوسف کرون أسۍ غٲفِل، حضرت یوسف علیہ الصلوۃ والسلام ڈالون أسۍ ایمان چہِ وتہِ نِش۔ اے حفصہ، ان کن لانتن صواحب یوسف۔ تُہۍ چھِوا تیٚلہِ تِمنٕے زنٮ۪ن ہُنٛد، تۄہہِ چھا تِمنٕے زنٮ۪ن ہُنٛد کردار ادا کرُن تیٚلہِ، یِم زنہِ حضرت یوسف علیہ الصلوۃ والسلام سٕنٛدِس دورس اندر موجود ٲسۍ؟ بہٕ چھُس حکم کران، مروا ابا بکر فلیصل بالناس۔ ابو بکر صدیقس کٔرِو حکم۔ اور تاریخ چھےٚ گواہ، حیات چھُ عظمت وول پیغمبر۔ کٔژن دۄہن؟ دۄن دۄہن زیادٕ۔ اور 17 وقت کٮ۪ن نمازن کٔر امامت عظمت وٲلِس پیغمبر سٕنٛدِ حیٲتی اندرٕے حضرت ابو بکر صدیق رضی اللہ۔ کٔژن نمازن؟ 17 وقتن۔ مگر اعتراض کوٚر نہٕ کٲنٛسہِ۔ عمر صٲبن کوٚر نہٕ اعتراض، عثمان صٲبن کوٚر نہٕ اعتراض، حضرت علی مرتضیٰ صٲبن کوٚر نہٕ اعتراض۔ تِمن اوس اعتراف، افضل البشر بعد الانبیاء اگر چھُ کانٛہہ، سُہ چھُ صرف ابو بکر صدیق۔ کھوٗلِو حدیث چہِ کِتاب کھوٗلِو، ییٚمہِ ساتہٕ حضرت عمر ابن الخطاب چھُنہ وفات لبان، امہِ پتہٕ آے، یہِ چھُنہ سُہ تاریخی واقعہ، پتہٕ یِتھ کٔنۍ کوٚرُکھ حضرت عائشہ صدیقہ ہٕنٛز درخواست کہِ بہٕ گژھٕ ہا تٔتنی دفن، ییٚتنَس دفن چھُ ابو بکر تہٕ محمد رسول اللہ۔ اجازت آو دِنہٕ۔ بہرحال، حضرت علی مرتضیٰ چھُ تَمی ساتہٕ فرماوان، دپان، مےٚ ٲس خبر، مےٚ اوس یہِ یقیٖن کہِ حضرت عمر گژھِ نہٕ اتھ جایہِ ورٲے بیٚیہِ کُنہِ جایہِ دفن، تتھ چھُ وجہ۔ یہِ کُس ونان؟ حضرت علی مرتضیٰ رضی اللہ تعالیٰ عنہ۔ دپان، مےٚ اوس یہِ یقیٖن، حضرت عمر صٲب گژھِ نہٕ یِمن دۄن یارن ورٲے بیٚیہِ کُنہِ جایہِ دفن۔ یہِ گژھِ أتنی دفن۔ تتھ چھُ وجہ، تتھ چھُ پس منظر۔ حضرت علی مرتضیٰ کرن بیان، فرمان، مےٚ چھُ یاد، اکثر تہٕ بیشتر ٲسۍ آسان عظمت وول پیغمبر بیان کران، اکثر تہٕ بیشتر۔ کیٛاہ ٲسۍ ونان؟ دپان ٲسۍ، دخلت انا و ابو بکر و عمر۔ ونان ٲسۍ، ہے، اگر بہٕ کُنہِ جایہِ گوس دٲخِل، کُنہِ جایہِ ژاس، مسجد ژاس، یا کٲنٛسہِ صاحبس نِش گوس ملاقاتس، یا کٲنٛسہِ ٲس اسلامٕچ دعوت دِنۍ، دخلت، بہٕ گوس دٲخِل کُنہِ جایہِ، انا، بہٕ، و ابو بکر و عمر، مےٚ اوس سۭتۍ آسان ابو بکر تہِ تہٕ حضرت عمر ابن الخطاب۔ خرجت، ییٚلہِ بہٕ کُنہِ سفرس نیرٕ ہا، کُنہِ غزوہس نیرٕ ہا، کُنہِ جایہِ کُن نیرٕ ہا، انا، ونان ٲسۍ عظمت وول پیغمبر، خرجت، بہٕ درٛاس، کُنہِ جایہِ أنٛدرٕ درٛاس بہٕ، یا بیٚیہِ جایہِ آمُت، ذهبت انا و ابو بکر و عمر، بہٕ درٛاس کُنہِ جایہِ منٛز درٛاس، مکان منٛز درٛاس، یا کُنہِ سفرس کُن درٛاس بہٕ۔ انا، بہٕ درٛاس، و ابو بکر و عمر، سۭتۍ چھُم ابو بکر تہٕ حضرت عمر ابن الخطاب۔ فرمان، اکثر تہٕ بیشتر ٲسۍ دہانہِ مبارکس پٮ۪ٹھ یِمے الفاظ آسان عظمت وٲلِس پیغمبرس، بہٕ گوس، بہٕ درٛاس، بہٕ گوس دٲخِل، مگر کُنُے زوٚنُے اوسُس نہٕ، ابو بکر تہٕ عمر اوسُم سۭتۍ۔ یہِ چیٖز اوس مےٚ ایمان زِ اگر حیٲتی اندر یِم زٕ سۭتۍ ٲسۍ آسان عظمت وٲلِس پیغمبرس، وفات پتہٕ تہِ آسہِ یِمنٕے سۭتۍ محمد رسول۔ کیٛازِ ٲس نا شخصیتٕے تِژھٕے؟ أکِس جایہِ فرموو نا عظمت وٲلۍ پیغمبرو، فرمووُکھ، ما لأحد عندنا يد إلا وقد كافيناه ما خلا أبا بكر رضي الله عنه۔ فرمووُکھ، ما لأحد عندنا يد، ییٚمۍ ییٚمۍ شخصن، ییٚمۍ ییٚمۍ صحابن، ییٚمۍ ییٚمۍ شخصن، ییٚمۍ ییٚمۍ صحابن عظمت وٲلِس پیغمبرس کانٛہہ خٲر کوٚر، کیٛاہ کوٚرُن؟ کانٛہہ خٲر کوٚرُن، أمِس کوٚر یہِ خٲر واپس حضرت رسول اکرم۔ اگر کانٛہہ چیٖز مدد کوٚرُن یا باقٕے چیٖز کٔرِن، کانٛہہ احسان کوٚرُن کٲنٛسہِ تہِ صاحبن حضرت رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، إلا وقد كافيناه، تس کوٚر سُہ احسان، تس کوٚر سُہ خٲر واپس پننہِ حیٲتی اندرٕے رسول اکرم صلی اللہ علیہ وسلم۔ کیٛاہ کوٚرُکھ؟ سُہ خٲر وول حیٲتی اندرٕے نکھٕ حضرت رسول اکرم۔ ما خلا أبا بكر، مگر سوائے ابو بکر۔ أمۍ سٕنٛدۍ چھِ ییٖتۍ احسان، ییٖتیٛاہ خیر عظمت وٲلِس پیغمبرس پٮ۪ٹھ، عظمت وٲلۍ پیغمبرو ہیٚکہِ نہٕ یِم نکھٕ وٲلِتھ۔ کس سٕنٛز کتھ چھُ کران؟ امی گژھِ، ییٚلہِ کانٛہہ چیٖز ٲسِو بوزان، یہِ گژھِ پرکھاوُن۔ اور بیٚیہِ گژھِ سمجھُن، ییٚمہِ ساتہٕ کانٛہہ شاطر شخص انسان، باطل پرست انسان، یِمو پیڑھی در پیڑھی، خاندان در خاندان چھُ ییٚتہِ بٲطلس سنگ ترٛوومُت تہٕ ترٛاوان تہِ چھِ اور ترٛاوان تہِ روزن۔ یِمو بٲطلٕکۍ موٗل ییٚتہِ مضبوٗط کٔرۍ اور پنٕنۍ زندگی کٔرٕکھ تٔتھۍ اندر صرف۔ ییٚمہِ ساتہٕ بالخصوٗص تِم آسن کتھ کران، یہِ کتھ گژھِ سمجھنٕچ کرٕنۍ کوٗشش۔ بہرحال، عظمت وٲلۍ پیغمبر کوٚر بیان، مگر ابا بکر صدیق سٕنٛدِ احسان، خیر، یِم ہیٚکہِ نہٕ مےٚ نکھٕ وٲلِتھ۔ نہ، ابو بکر صدیق سٕنٛدِ مالن، وما نفعني مال أبا بكر قط ما نفعني بمال أحد۔ فرمووُکھ، یُس مدد مےٚ حضرت ابو بکر صدیق سٕنٛدٮ۪ن مالن کوٚر، یا صحبتہ، بیٚیہِ جایہِ آمُت ابو بکر صدیق سُنٛد مےٚ سۭتۍ پکُن، یُس مےٚ مدد امہِ سۭتۍ لوٚگ، سُہ لوٚگ نہٕ مےٚ بیٚیہِ کُنہِ مالہٕ سۭتۍ۔ حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا، چھَنہٕ حض؟ أمۍ کوٚر نا مال صرف اسلام چہِ وتہِ اندر۔ أمۍ کوٚر سورُے مال فدا محمد رسول اللہ صلی اللہ علیہ وسلم۔ یۄس نا امیر ترین زٔنۍ ٲس نا؟ مگر تو پتہٕ تہِ کوٚر بیان عظمت وٲلۍ پیغمبرو، مفہوم۔ تیوٗت مدد کوٚر نہٕ اسلامس عظمت وٲلِس پیغمبرو حضرت خدیجۃ الکبریٰ سٕنٛدۍ مالن، یوٗت مدد ابو بکر صدیق سٕنٛدۍ مالن تہٕ صحبتن کوٚر حضرت رسول اکرم۔ فرمووُکھ، وۄنۍ یہِ احسان، یہِ بدلہٕ، یہِ خیر، امیُک بدلہٕ کُس دِیَس؟ فرموس، يكافئه الله بها يوم القيامة۔ قیامت کہِ دۄہ کرِ عظمت وٲلِس پیغمبر سٕنٛدِ بدلہٕ، عظمت وٲلِس پیغمبر سٕنٛدِ بدلہٕ کرِ تمام تر احسان ادا ابو بکر صدیقس۔ کُس؟ پانہٕ حضرت رب العالمین۔ أي الناس خير بعد النبي؟ ابو بکر صدیق رضی اللہ تعالیٰ۔ بہٕ کۭتٮ۪ن چیٖزن کُن کرٕ اشارٕ۔ کھوٗلِو صحیح الجامع الصغیر، علامہ ناصر الدین البانی رحمہ اللہ اتھ حدیث مبارکس صحیح قرار دِوان۔ یہِ چھُ روایتن، چھُ درایتن صحیح حدیث مبارک۔ کینٛژن صحابن ہُنٛد تذکر کوٚر عظمت وٲلۍ پیغمبر صلی اللہ علیہ، کینٛژن صحابن۔ اتھ اندر بیان کوٚرُکھ، فرمووُکھ، أرأف بأمتي۔ سمجھ حض یِوان اتھ حدیث مبارکس منٛز؟ فرمووُکھ، أرأف أمتي بأمتي ابو بکر صدیق رضی اللہ تعالیٰ۔ اتھ حدیث مبارکس اندر کینٛژن صحابن ہُنٛد کوٚرُکھ تذکر، یِہنٛز عظمت کٔرٕکھ بیان۔ آز چھُنہ وننہٕ یِوان، ہے، ژورے روٗدۍ پتہٕ مُسلمان۔ کٔژ حض؟ نقل کفر کفر نباشد۔ گۄڈنیُک کوٚرُکھ بیان اتھ حدیث مبارکس اندر، فرمووُکھ، أرأف أمتي بأمتي ابو بکر صدیق۔ فرمووُکھ عظمت وٲلۍ پیغمبرو، فرمووُکھ، میانہِ اُمت اندر، میانہِ اُمت اندر یِم قیامت کِس صبحس تام یِن، سابق تہِ تہٕ یعنی یِم آے تہِ، یِم درٛاے تہِ یا یِم وۄنۍ یِن قیامت کِس صبحس تام۔ أرأف، بیٚیہِ جایہِ آمُت ارحم، یعنی تمام تِمو لوٗکو اندر یِم آے تہِ یا یِم یِن، میانہِ اُمت اندر ساروی کھۄتہٕ رحم دِل اگر کانٛہہ شخص چھُ، رحم دِل کیٛاہ چھُ؟ أرأف أمتي بأمتي أبو بكر الصديق۔ میانہِ اُمت اندر، تمام لوٗکو اندر اگر کانٛہہ شخص رحم دِل چھُ، ساروی کھۄتہٕ رحم دِل، سُہ چھُ اَکٕے ذات، حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ حضرت عمر گوٚو نا دۄہہِ لٹہِ رضی اللہ تعالیٰ عنہ۔ حضرت عمر گوٚو نا دۄہہِ لٹہِ، ییٚمہِ ساتہٕ خلافت کِس اتھ تختس پٮ۪ٹھ فائز اوس۔ حضرت عائشہ صدیقہ ہس نِش فرمووُس، ژٕ چھکھ اسہِ موج، ژٕ چھکھ اسہِ موج، مگر مےٚ وَن تہٕ مےٚ کر تہٕ نشاندہی، بہٕ چھُسا تٔتھۍ طریٖقس تہٕ سلیٖقس پٮ۪ٹھ خلافت چلاوان، یِتھ کٔنۍ خلافت چلٲو حضرت ابو بکر صدیق؟ کیازِ تس چھےٚ جنتٕچ بشارت دِژمٕژ حیٲتی اندرٕے حضرت رسول اکرم۔ فرموس، آ، نعم، برابر تِتھے کٔنۍ۔ فرموس، مےٚ ما ترٛاوان کانٛہہ چیٖز، یُس چیٖز ابو بکر صدیق اوس کران؟ فرموس، تقریباً چھُکھ ژٕ تی کران، مگر اکھ چیٖز وُچھُکھ نہٕ مےٚ ژٕ کران کِہیٖنۍ۔ دوٚپُس، مےٚ اوس باب صٲب شامس گرِ نیران۔ اور یہِ اوس گرِ خردٕ نوشُک سامان تُلان سۭتۍ، یعنی کھٮ۪ن چٮ۪نُک کینٛہہ سامان۔ أسۍ وَنو کٲشِر زبانہِ اندر بَتہٕ اوس تُلان سۭتۍ۔ اَتہِ اوس یَتھ پلیٹس پٮ۪ٹھ، یَتھ بانَس اندر نِوان، یَپٲرۍ اوس سیوٚدُے نیران، اَتہِ اوس کَس تام کھیٛاوان۔ حضرت عمر ابن الخطاب چھُ وَنان، مےٚ چھےٚ یہِ عمل کرنَے۔ یِمن اوس نا اکھ سُہ پنُن اکھ وِجن اکھ، سُہ نظریہ اکھ۔ یِم ٲسۍ وَنان، "فاستبقوا الخیرات۔" اللہ تعالیٰ چھُ اَسہِ بیان کران، "فاستبقوا الخیرات۔" اکھ أکِس ٲسۍزیو نیکین اندر زاگہِ روزان۔ زاگہِ مطلب کیٛاہ گوٚو؟ تُہُنٛد نظریات گژھِ آسُن یہِ، اگر چون کانٛہہ مُسلمان اکھ نیکی کران چھُ، کانٛہہ مُسلمان بوے اکھ نیکی کران چھُ، کٔرۍزِ کوٗشِش زٕ نیکی کرنس۔ ژٕ ٲسۍزِ کوٗشِش کران أمِس برونٛٹھ نیرنس۔ کیٛاہ نیرنس؟ کمن اندر؟ نیکین اندر۔ اللہ تعالیٰ کران بیان، "فاستبقوا الخیرات۔" نیکین اندر کٔرِو کوٗشِش اکھ أکِس برونٛٹھ نیرنٕچ، یا رسول اللہ۔ أسۍ کتہِ چھِ نیران برونٛٹھ؟ نہ حظ، أمِس چھُ سایکل بانہٕ سکوٗٹر، أمِس چھُ سکوٗٹر بانہٕ گٲڑۍ، ہُہ کھوٚت گُرِس بہٕ کھسہٕ دَچھِ۔ أمِس چھُ لچھس مال بانہٕ 2 لچھن، أمِس چھُ ہُہ لباس لٲگِتھ بہٕ لاگہٕ تی حظ۔ أسۍ چھِنا أتھۍ اندر میڈ ریس، پاگل دور، پاگل ہٕنٛدِس دورِ اندر چھِ أسۍ گِرفتار۔ ہُہ چھُ یوٗت بزنس، بہٕ کرٕ یوٗت۔ نہ، ییٚتنَس چھُ نیکین اندر نیرُن۔ فاستبقوا الخیرات۔ بہرحال، حضرت عمر چھُ دۄہہِ لٹہِ نیران۔ یہِ درٛاو اَمی وَتہِ کِنۍ شامَس، اَتی چھُ پَکان برونٛٹھ، بُتھِ کَنۍ چھُ اَکھ مکان، اَکھ غریٖب، مفلوک الحال، اَکھ مستوٗر اَکھ روزان۔ أمۍ سٕے ژاو گَرٕ، یہِ ٲس نابینا۔ ییٚمہِ ساتہٕ بَر پُژرونَس، أمِس ٲسۍ نِدا آلو نِکۍ، دوٚپنَس، "آکھ سا، آز آکھ واریاہ کٲلۍ۔ آز آکھ واریاہ کٲلۍ۔ بہٕ ٲسٕس تَنہٕ بۄچھِ بۄچھِ کران۔" تَس ٲس نہٕ پگاہ یہِ پتہ کینٛہہ کہِ انتقال پُرملال چھُ کوٚرمُت حضرت ابو بکر صدیق رضی اللہ۔ دوٚپُس، "وَلہٕ کھیٛاو، بہٕ چھَس واریاہ کالٕچ فاقے۔" حضرت عمر رضی اللہ تعالیٰ عنہ سۭتۍ ووٚتھ، أمۍ آپرو أمِس پانے۔ یہِ بُڈٕ موج، أمۍ روٚٹ یہِ دہانس اندر، ٲسس اندر، أمۍ ہیوٚت ژاپ دِنۍ، مگر أمِس لوٚگ یِمن زَژھِ، أمِس ٲسۍ نہٕ دند کِہیٖنۍ۔ یہِ لٔج أمِس وَننہِ، دوٚپنَس، "نہ، ژٕ چھُکھ نہٕ ابو بکر صدیق کینٛہہ رضی اللہ تعالیٰ۔" فرمووُس، "نہ گژھکھ نہٕ ابو بکر صدیق آسُن۔" دوٚپنَس، "بُڈٕ موج، ژےٚ کَتہِ توٚرُے فِکرِ؟" دوٚپنَس، "سُہ اوس مےٚ ژٲپِتھ آپراوان۔" أرأفتي بأمتي أبو بكر الصديق۔ أمۍ کوٚر عظمت وول پیغمبر بیان، میانہِ اُمت اندر اگر ساروی کھۄتہٕ کانٛہہ رحم دل چھُ، ییٚمۍ سٕنٛدِس دِلس اندر ساروی کھۄتہٕ زیادٕ سمپیتھی، ہمدردی بٔرِتھ چھےٚ، سُہ چھُ اکُے ذات، صرف تہٕ صرف ابو بکر صدیق رضی اللہ تعالیٰ۔ ودان چھُ عمر، پننِس ریشس کٔرٕن تھپھ، دوٚپُن، "اے عمر،" دوٚپُن، "کینٛہہ نا، ہے، ژےٚ نہ ہیوٚتُکھ نہٕ مٔرِتھ تہِ ہیوٚتُکھ نہٕ ژےٚ ابو بکر صدیقس برونٛٹھ نیٖرِتھ کینٛہہ۔" حیٲتی اندر کٔر نا واریاہ کوٗشِش، بہٕ نیرٕ ہا برونٛٹھ ابو بکر صدیقس۔ تبوک کِس موقعس پٮ۪ٹھ آسہِ تۄہہِ یاد، عظمت وٲلۍ پیغمبرو ییٚلہِ مالُک تقاضہٕ کوٚر، ابو بکر صدیقن اوٚن سورُے گریُک مال، اوٚنُن نا؟ یہِ کینٛژھا گرِ اوس سورُے اوٚنُن۔ حضرت عمر رضی اللہ تعالیٰ عنہ چھُ سونٛچان، تس ٲس نہٕ پتہ ابو بکر صدیقن اوٚن سورُے مال۔ أمۍ دوٚپ، بہٕ کرٕ پننِس مالس زِز، نصف دِمہٕ بہٕ عظمت وٲلِس پیغمبرس، نصف تھاو گرٕ۔ مےٚ اوسُس پننہِ جایہِ یقیٖن کہِ ابو بکر صدیق نہ انہِ نصف مال، یِم انہِ تمہِ کھۄتہٕ کمٕے۔ ییٚمہِ ساتہٕ مال اوٚنُن، اتہِ وُچھُن ابو بکر صدیقن گرِ سورُے اوٚنمُت۔ دوٚپُن، نہ۔ عمر صٲبا، ژٕ نہ ہٮ۪ککھ نہٕ ابو بکر صدیقس برونٛٹھ نیٖرِتھ۔ وۄنۍ کوٚر وفات ابو بکر صدیقن، وۄنۍ کوٚر انتقال ابو بکر صدیقن۔ ییٚمہِ ساتہٕ أمۍ بُجہِ ماجہِ ووٚننس، ژٕ چھُکھ نہٕ صدیق اکبر، چانہِ سۭتۍ ووت مےٚ تکلیف۔ امہِ پتہٕ ووتُن انتہا، پننِس ریشس کٔرٕن تھپھ۔ دوٚپُن، اے عمر، یہِ چھےٚ ذاتی تِژھٕے ابو بکر صدیق۔ انتقال کرنہٕ پتہٕ تہِ، مرنہٕ پتہٕ تہِ ہیوٚکُس نہٕ بہٕ ابو بکر صدیقس برونٛٹھ نیٖرِتھ۔ ای الناس خیر بعد النبی؟ عظمت وٲلِس پیغمبرس پتہٕ افضل ترین شخصیت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ امیُک کوٚرُکھ بیان، ارأف امتی بامتی ابو بکر صدیق رضی اللہ۔ ژھۄٹہٕ کھوٚر چھُ یہِ ونان ژےٚ ژھۄٹس منٛز بِہِتھ۔ پنٕنۍ نوعیت وٕچھ ژٕ، پنٕنۍ حیثیت وٕچھ ژٕ۔ ییٚلہِ ژےٚ صدیق اکبرس متعلق کتھ آسیو کرٕنۍ، اکہِ لٹہِ نہٕ کینٛہہ، 100 لٹہِ نہٕ کینٛہہ، 1,00,000 لٹہِ ٲسۍزیو گۄڈٕ سونٛچ وِچار کران کہِ مےٚ کٔمِس شخصیاتس متعلق چھےٚ کتھ کرٕنۍ۔ دوٚیِم شخص کوٚرُکھ بیان أتھۍ حدیث مبارکس منٛز، فرمووُکھ، واشدهم فی دین اللہ عمر بن الخطاب۔ میٲنِس دیٖنس اندر اگر سخت کانٛہہ چھُ، دیٖن کِس بارس اندر سخت کانٛہہ چھُ، سُہ چھُ عمر بن الخطاب۔ دیٖن کِس بارس اندر سخت حضرت عمر بن الخطاب۔ ابو بکر صدیقس رحم دل۔ حضرت عمر صٲبس کیٛاہ فرمووُکھ؟ فرمووُکھ سخت دیٖنس اندر۔ وٕچھِو قرآن مجید۔ محمد رسول اللہ، سورہ فتح۔ اکھ گوٚو محمد، یُس رسول چھُ۔ والذین معہ، بیٚیہِ تِم لوٗکھ یِم تٔمِس سۭتۍ سۭتۍ ٲسۍ۔ سۭتۍ سۭتۍ ٲسۍ۔ رحماء بینہم، یِم تس سۭتۍ، والذین معہ اشداء علی الکفار رحماء بینہم، یِم تس سۭتۍ سۭتۍ ٲسۍ۔ ابو بکر صدیق، اشداء علی الکفار، یِم کفرس مد مقابل انتہٲئی سخت چھِ، یِم نہٕ کمپرومائز کران چھِ، یِم دیٖن کِس بارس اندر سخت چھِ۔ سُہ کُس چھُ؟ حضرت عمر بن الخطاب۔ قرآن مجیدن تہِ دِژ تردید۔ بہرحال فرمووُکھ، واشدہم فی دین اللہ عمر بن الخطاب۔ دیٖن کِس بارس اندر سخت چھُ، سُہ چھُ حضرت عمر بن الخطاب۔ کمپرومائز چھُنہٕ اتہِ کینٛہہ۔ واصدقہم حیاء عثمان، اور بیٚیہِ یُس پٔزۍ زیور چھُ حیا کِس بارس اندر، یُس نا پٔزۍ پٲٹھۍ حیا دار چھُ، سُہ چھُ حضرت عثمان رضی اللہ تعالیٰ عنہ۔ کیٛاہ فرمو نبی کائنات؟ الا تستحی من رجل یستحی منہ الملائکہ۔ فرموکھ، ہے، کیٛاہ بہٕ کرٕ نا تٔمِس شخصس نِش حیا، ییٚمِس شخصس نِش آسمانٕکۍ فرشتہٕ حیا کران؟ رسول کائنات فرموس۔ عثمان صٲبس فرمو، گژھ، وۄنۍ یہِ ژےٚ خۄش کری، ژٕ کر تہِ۔ ژٕ نہ وۄنۍ غلط کرکھ نہٕ زندگی منٛز۔ اور ژوٗرِم فرموکھ، وَأَقْضَاهُمْ عَلِيٌّ۔ فرموکھ، اگر فٲصلہٕ کران چھُ نا کانٛہہ قرآنس تہٕ حدیثس مطابق، چھِ یِم چیٖز چھِ سارنٕے اندر، مگر کانٛہہ شخص چھُ یِمو اندر تھوڑا برونٛٹھ پہم۔ سمجھنٕچ کٔرۍزیو کوٗشِش۔ رحم دل اگر مےٚ ووٚن ابو بکر صدیق، یِم ٲسۍ سٲری، مگر ابو بکر صدیق اوس زیادٕ پہم۔ دیٖن کِس بارس اندر ٲسۍ سخت سٲری، مگر حضرت عمر اوس زیادٕ پہن۔ حیادار ٲسۍ سٲری، مگر عثمان اوس زیادٕ پہن۔ سمجھ چھِ حض یِوان؟ فٲصلہٕ اوس تگان سارنٕے کرُن قرآنس تہٕ حدیثس مطابق، مگر زیادٕ پہن اوس کٔمِس؟ کٔمِس حض؟ حضرت علی صٲبس۔ یِتھ کٔنۍ قرآن مجید ونان داوود تہٕ سلیمانس متعلق مٲلۍ پٔتھرن دۄہن۔ اللہ تعالیٰ کران بیان، دۄنوَے چھِ پیغمبر، مگر ففہمناہا سلیمان، سلیمانس اوس زیادٕ پہن اصل فٲصلہٕ تگان کرُن۔ مگر وکلا وعد اللہ الحسنی، مگر دۄشوَے چھِ، یِمن چھُ دۄشوٕنی سۭتۍ اللہ تعالیٰ سُنٛد بہتری ہُنٛد وعدٕ۔ دۄنوَے چھِ افضل ترین شخص، مگر کانٛہہ چھُ آسان زیادٕ پہن کُنہِ منٛز۔ فرمووُکھ، وأقضاہم علی، اگر کٲنٛسہِ قرآنس حدیثس مطابق فٲصلہٕ کرُن تگان چھُ، سُہ چھُ صرف حضرت علی مرتضیٰ۔ وأفرضہم زید بن ثابت۔ فرائض، فرض کیٛاہ کیٛاہ کوٚر رب العالمینن واریاہن چیٖزن اندر، واریاہن عبادتن اندر، واریاہن معاملاتن اندر فرائض کیٛاہ کیٛاہ چھُ، یِمن تمام تر فرائضن پٮ۪ٹھ چھےٚ نظر سارنٕے، مگر زیادٕ پہن چھےٚ زید بن ثابت۔ ژٕ چھُکھ نہٕ مُجرے انان آز کُنہِ جایہِ۔ وأقرأہم ابی بن کعب، اور قرآن مجیدُک ماہر، قرآن مجیدُک ماہر، ییٚمِس زیادٕ اصل قرآن مجید تگان چھُ پرُن، سُہ چھُ ابی بن، تگان چھُ سارنٕے پرُن، مگر زیادٕ پہن کس تگان پرُن؟ کس حض؟ ابی بن کعبس، ییٚمِس حکم کوٚر دۄہ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اللہ تعالیٰ ہن کوٚرنس حکم، ان اللہ امرنی ان اقرأ علیک القرآن وانت تسمع۔ ابی بن کعبس کوٚر آلو دۄہ اکہِ عظمت وٲلۍ پیغمبرو۔ فرموس یوٗرۍ یہِ۔ فرمون، فداک ابی وانت امی یا رسول اللہ۔ کیٛاہ حض دلیل یا رسول اللہ؟ فرموس، بہٕ پرے قرآن، ژٕ بوز۔ دوٚپنس، انت صاحب القرآن، قرآن حض گوٚو تۄہہِ پٮ۪ٹھ نٲزِل۔ ہے، بہٕ کیٛاہ حض بوز تۄہہِ قرآن یا رسول اللہ؟ فرموس، نہ، ژےٚ چھُے بوزُن۔ کیٛازِ؟ ان اللہ امرنی، مےٚ کوٚرنَے رب العالمینن حکم کہِ ژٕ بوزناو قرآن ابی بن کعبس یا رسول اللہ۔ اللہ سمانی، دوٚپنس، ودان ودان، اور ربن ہیوٚت حض میون ناو یا رسول اللہ؟ دوٚپنس، نہ۔ فبکا ابی بن کعب، ودان چھُ حضرت ابی بن کعب۔ اگر محلہٕ زیُٹھ ناو ہیٚیہِ، راتس یی نہٕ نِندرٕے، دپکھ، ہے، أمۍ ہیوٚت میون ناو۔ تھٲڈ ریٹر کانٛہہ ناو ہیٚیہِ، اتھ سیاست کِس منصبس پٮ۪ٹھ بِہِتھ، اتھ گندِ کُرسی پٮ۪ٹھ بِہِتھ، یُس اسلام پننہِ سیاست خٲطرٕ استعمال کران چھُ، راتس یی نہٕ نِندرٕے، بے قرار گژھان۔ یہِ چھُ رب ہٮ۪وان ابی بن کعب سُنٛد ناو۔ فرمووُکھ، وأقرأہم ابی بن کعب، قرآن مجیدُک ساروی کھۄتہٕ بہترین قاری حضرت ابی بن کعب۔ وأعلمہم بالحلال والحرام معاذ بن جبل۔ اگر حلال تہٕ حرام وٕچھُن چھُو کیٛاہ گوٚو، حلالٕکۍ مسٲیِل تہٕ حرامٕکۍ مسٲیِل کیٛاہ چھُ، تیٚلہِ ہیٚزیو یِم کٔمِس نِش؟ معاذ بن جبلس نِش رضی اللہ تعالیٰ عنہ۔ ألا وإن لكل أمة أمينا۔ خبردار چھُو، یاد تھٲیزیو، پرٛٮ۪تھ أکِس اُمتس اندر اوسُو آسان اکھ امین، اکھ امین۔ وأمين هذه الأمة أبو عبيدة ابن جراح۔ میانہِ اُمتُک امین کُس چھُ؟ حضرت ابو عبیدہ ابن جراح رضی اللہ تعالیٰ عنہ۔ یہِ کوٚر یِہُنٛد تذکرٕ حضرت رسول اکرم، مگر چھُکھ نہٕ ماننہٕ خٲطرٕ تیار۔ اَمی کوٚرُکھ بیان، ذہنس اندر ذہن نشین کٔرۍزیو۔ فرمووُکھ، من سب صحابی، ییٚمۍ میٲنِس صحابس کٲنٛسہِ بربُل ووٚن، کٲنٛسہِ تبرہ کوٚر، کٲنٛسہِ لیکھ کٔڑ گالی گلوچ کوٚرُن یا احترام سان ناو ہیوٚتُن نہٕ میٲنِس صحابس، فلعنة الله عليه، أمِس پٮ۪ٹھ ٲسِن رۄب سٕنٛز لعنت، والملائكة، فرشتن ہٕنٛز لعنت، والناس أجمعين، بیٚیہِ تمام لوٗکن ہٕنٛز لعنت، یِم قیامت کِس صبحس تام۔ لہذا میانیو ٹاٹھیو تہٕ میانیو عزیزو، ییٚلہِ تہِ کٲنٛسہِ صحاب سُنٛد ناو ہٮ۪مو، تیٚلہِ ہٮ۪مو احترام سان، اور یِہوٚے یقیٖن تھاوو، كلهم عدول، یِم سٲری صحاب چھِ عادل، ایمان وٲلۍ۔ سمجھ چھا یِوان؟ اگر یِہنٛدِس ایمانس پٮ۪ٹھ اَسہِ شک اوس، تیٚلہِ چھِنہٕ مُسلمان کِہیٖنۍ۔ اللہ تعالیٰ ہس منٛگو، اللہ تعالیٰ دِیِن بڑِ پایہِ پٔرِتھ تہٕ بوٗزِتھ عمل کرنُک توفیق۔ أقول قولي هذا وأستغفر الله لي ولكم ولسائر المسلمين۔ ربنا تقبل منا إنك أنت السميع العليم۔ آمين يا رب العالمين۔